السلام علیکم ویورز، آز کیٛاہ ٲسۍ آمٕتۍ أسۍ ڈی سی آفِس، اَسہِ ٲسۍ تھوڑا کامہِ رژھا اکھ ییٚتہِ۔ یَپٲرۍ وٕچھ اَسہِ پرویز احمد، یُس ییٚتٮ۪تھ ڈی سی آفِس نیٚبرٕ کَنۍ چھِ مصالہٕ ژوٚٹ کٕنان۔ پرویز صٲب، السلام علیکم۔ چھِو حظ ٹھیٖک؟ فِٹ چھِو حظ؟ تہٕ حظ بَنٲیِو اَسہِ خٲطرٕ مصالہٕ ژوٚٹا اَکھ۔ سۭتۍ سۭتۍ ؤنۍزیو یہِ تہِ، اَتھ سۭتۍ کیٛاہ کیٛاہ چھِو تُہۍ لگاوان؟ پاک سا۔ یہِ حظ گٔے چِٹی۔ ٹھیٖک۔ یہِ حظ گوٚو چھولہٕ، اور گوٚو چنا وغیرہ۔ گٔے بیٛاکھ چِٹی، وایِٹ سفید چِٹی۔ گٔے کیٛاہ سا سٲنۍ مصالہٕ ژوٚٹ ریڈی۔ آے کیٛاہ سا سٲنۍ مصالہٕ ژوٚٹ، یہِ کَرو ٹیسٹ۔ گرم گرم تٔژ تٔژ مصالہٕ ژوٚٹ۔ آہا، زبردست ٹیسٹ۔ سۭتۍ سۭتۍ چھُ پرویز صٲبُن یَتھ لٲر کھنٛڈا تہِ منٛز ترٛٲومٕژ، زبردست مَزٕ۔ آہا۔ آ، پرویز صٲب، ٹایمِنٛگ کیٛاہ چھِ روزان تُہٕنٛز؟ صُبحٲے ٹایمِنٛگ چھِ، پٔتمہِ ویٖڈیو چھِ بنومُت اَسہِ ٹایمِنٛگ کہِ صُبحٲے 10 بجے ٹُو 3 بجے تام۔ 10 بجے ٹُو 3، آ۔ ڈی سی آفِس نیٚبرٕ کَنۍ، گیٹَس پٮ۪ٹھ۔ گیٹَس پٮ۪ٹھ، آ۔ ٹھیٖک، تَمہِ پَتہٕ کوٚت چھُو تُہۍ وَسان؟ پَتہٕ گوٚو چوکَس منٛز۔ چوکَس منٛز۔ تَتہِ کٔژِ بَجہِ پٮ۪ٹھ کٔژَن تام چھُو بیٚہوان؟ پَتہٕ گوٚو تَتہِ 3، 3:30 پٮ۪ٹھ سٹاٹ، مان ژٕ، 7:30 تام آسہِ۔ 7:30 تام۔ آ، تَتی۔ آ، چوکَس منٛز۔ پرویز صٲب، یہِ مصالہٕ ژوٚٹ کٔرۍزیو تُہۍ ضروٗر ٹرٛاے۔ چلو، بیٚیہِ خۄدایَس حوالہٕ۔ اللہ حافظ۔